بکار چھُے نبی آغا صلی اللہ رسول وسلم عليك يا حسنِ یوسف تس علمدٲری، نوٗرِ انوار چھُے نبی تاجدار صلی اللہ عليك يا رسول الله وسلم عليك يا حبيب۔ نعت وانن تہٕ بیٚیہِ نوا یتیٖمن، یار دلدار چھُے نبی تاجدار صلی اللہ عليك يا رسول الله وسلم عليك يا حبيب الله۔ محشرس اُمتی بے قرارن، باعثِ قرار چھُے نبی تاج آغا صلی اللہ عليك يا رسول عليك يا حبيب۔ عقل حیران، عشق تصدیق کران، برق رفتار چھُے نبی تاجدار صلی اللہ عليك يا رسول الله وسلم عليك يا حبيب الله۔ یس نہٕ در جہاں آسی جایہِ پناہ، تس خریدار چھُے نبی صلی اللہ عليك يا رسول الله وسلم عليك يا حبيب الله۔ اغفر لأمم منگان سُے آو، راتس بیدار چھُے نبی تاج صلی اللہ عليك يا رسول الله وسلم عليك يا حبيب الله۔ پروانہٕ وار گژھ کران گژھ سٲیِل، شمع رخسار چھُے نبی تاجدار صلی اللہ عليك يا رسول الله عليك يا حبيب الله۔ یا رسول سایلن حض چٲنی۔ از کر ییٚمہِ جماعت کٮ۪ن گۄناہن عفو۔ رۄبا، أسۍ چھِ بٔڑۍ گۄناہ گار، از کر سانٮ۪ن گۄناہِ صغیٖرن، گۄناہِ کبیٖرن عفو۔ رۄبا، یِم ایامِ مقدسہ امہِ وسیٖلہٕ۔ رۄبا، یِم تھٔدۍ تہٕ بٔڑۍ ایام امہِ وسیٖلہٕ۔ رۄبا، یہِ عظیٖم رٮ۪تھ امہِ وسیٖلہٕ، یُس اَسہِ پٮ۪ٹھ سایہِ کرن وول چھُ ماہِ رمضان۔ رۄبا، یہِ ماہِ رمضان امہِ وسیٖلہٕ، از کر سانٮ۪ن پٔتمٮ۪ن برٛونٛٹھمٮ۪ن گۄناہن عفو۔ رۄبا، از چھِ منٛگان، از کر سانٮ۪ن پٔتمٮ۪ن برٛونٛٹھمٮ۪ن گۄناہن عفو۔ رۄبا، از چھِ أسۍ پٔتمٮ۪ن گۄناہن نِش توبہٕ کران۔ رۄبا، از تھاو سون توبہٕ پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا، از چھِ منٛگان، بٮ۪مارن بخشس شفا، حاضر بٮ۪مارن شفا۔ رۄبا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا، یِمو بٮ۪مارو سوالہِ دعا کوٚرمُت، یا اللہ، تِمن تہِ بخش شفا۔ رۄبا، یِمو مستوراتو مےٚ سوالہِ دعا کوٚرمُت، سوالہِ دعا کوٚرمُت، یا اللہ، تِمن تہِ بخش شفا۔ رۄبا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ۔ رۄبا، أسۍ چھِ منٛگان، یِم تہِ مسجد پاکس نیاز آسہٕ سوزان، یا اللہ، تِہُنٛد نیاز دیُن کر قبوٗل۔ رۄبا، یِہُنٛد مےٚ اوٚتام ناو ہیوٚت، یا اللہ، تِہُنٛد دیُن کر قبوٗل۔ بیٚیہِ دوستن دیُت اَسہِ 100 رۄپیہِ مسجد پاکس نیاز، یا اللہ، یہِ دیُن کر قبوٗل۔ رۄبا، یِہُنٛد دیُن کر قبوٗل۔ رۄبا، یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، أسۍ چھِ منٛگان، یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، أسۍ چھِ منٛگان، بُزرگن کر وقتِ پیٖری دستگیری۔ رۄبا، کرُکھ وقتِ پیٖری دستگیری۔ رۄبا، یوٚتن چھُ یہِ مہمان اَسہِ آمُت، محترم ظفر صٲبُن والدِ محترم۔ رۄبا، أمِس کر وقتِ پیٖری دستگیری۔ رۄبا، کرُس وقتِ پیٖری دستگیری۔ رۄبا، ہٕنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، أمِس کر ایٖمانِ کامل عطا۔ رۄبا، کرُس ایٖمانِ کامل عطا۔ رۄبا، سانٮ۪ن بُزرگن کر ایٖمانِ کامل عطا۔ سانٮ۪ن پیٖرو وۄستادن کر ایٖمانِ کامل عطا۔ رۄبا، أسۍ چھِ منٛگان ییٚمہِ ماہِ رمضان کہِ پاس، یِنہٕ وول ماہِ رمضان امہِ وسیٖلہٕ۔ رۄبا، یہِ چھُ آزٲدی ہُنٛد رٮ۪تھ، چھُ نارِ جہنم نِش آزٲدی ہُنٛد رٮ۪تھ۔ رۄبا، أسۍ چھِ منٛگان، از کرتکھ قٲدی آزاد۔ رۄبا، محترم عبدالرشید داودی صٲب کرتن آزاد، محترم داودی صٲب کرنس آزاد۔ رۄبا، أسۍ چھِ منٛگان، کیٛاہ کمی گژھِ چانٮ۪ن خزانن؟ رۄبا، تُہنٛدِس عیالس تہِ چھُ یہِ طمع کہِ تِمن آسہِ ہے پنُن والد پننِس گرس اندر۔ رۄبا، محترم داودی صٲبس چھُ طمع، سُہ گُزارِ ہا یہِ ماہِ رمضان پننِس عیالس منٛز۔ رۄبا، أسۍ چھِ منٛگان، از کر تہٕ تٕہنٛزِ آزٲدی ہُنٛد بندوبست۔ رۄبا، سُہ کرتن از آزاد۔ یا اللہ، تِمن حٲکمن ہٕنٛدٮ۪ن دِلن منٛز ترٛاو تہٕ صلہ رحم۔ یا اللہ، رحم ترٛاو تِہنٛدٮ۪ن دِلن منٛز۔ یا اللہ، تٔمِس کرہن آزاد۔ رۄبا، تمام قٲدی گٔژھۍ آزاد گژھٕنۍ۔ رۄبا، سٲری قٲدی کرُکھ آزاد، یِم تہِ تٔمِس سۭتۍ باقٕے علماء کرام چھِ قٲد آمٕتۍ کرنہٕ۔ یا اللہ، سٲری واتناوُکھ بصحت و سلامت پننِس عیالس منٛز، بخیر و عافیت واتناوُکھ سٲری پننِس عیالس منٛز۔ اَسہِ تھاو پننِس عیالس منٛز سلامت، ہر کانٛہہ تھاوُن پننِس عیالس منٛز سلامت۔ یا اللہ، سون عیال تھاوُن سانہِ خٲطرٕ سلامت۔ رۄبا، أسۍ چھِ منٛگان، یہِ نا یہِ ماہِ رمضان سانہِ خٲطرٕ امنُک پیغام، یہِ نا یہِ ماہِ رمضان سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام، یہِ نا یہِ ماہِ رمضان سانہِ خٲطرٕ ہدایتُک پیغام۔ رۄبا، أسۍ چھِ منٛگان، یہِ نا یہِ ماہِ رمضان تہٕ عیٖد سانہِ خٲطرٕ ہدایتُک پیغام۔ رۄبا، أسۍ چھِ منٛگان، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری۔ رۄبا، کورِ مالٮ۪ن کر پنٕنۍ دستگیری۔ رۄبا، بے اولادن سوزس نیک اولاد۔ أمِس محترم ظفر صٲبس چھِ ہمشیر۔ یا اللہ، تٔمِس کر اولادِ صالح عطا، کرُس اولادِ صالح عطا۔ أسۍ چھِ بار بار تُہنٛدِ خٲطرٕ دعا کران، رۄبا، تٔمِس کر اولادِ صالح عطا۔ یِم تہِ باقٕے بے اولاد چھِ، یا اللہ، کرُکھ اولادِ صالح عطا۔ یا اللہ، یِمن طمع تِمن ان جمع۔ یا اللہ، یِمن طمع تِمن ان جمع۔ رۄبا، أسۍ چھِ منٛگان، یِمن چھِ اولاد کٔرِتھ عطا، تِمن پوشناو، تِمن تھاوُکھ سلامت۔ یا اللہ، اَسہِ تہِ تھاو پننٮ۪ن والدینن خٲطرٕ سلامت، سون عیال تھاوُن سانہِ خٲطرٕ سلامت۔ رۄبا، یِم سٲنۍ اموات ارواح درٛامٕتۍ ییٚمہِ عالمہٕ، تِمن کر مغفرت، حٲضِر امواتن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت، کرُکھ قبر پُرنوٗر، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ صلی اللہ علیہ وسلم بشفاعت تکبیرات۔ الله أكبر، الله أكبر، لا إله